ظاہر سی بات ہے، جب کسی گھر میں خوشی کا مقام ہوتا ہے تو خوشی کے آنسو آ پڑتے ہیں، گر پڑتے ہیں۔ اتنا ایکسپیکٹ نہیں کیا تھا میں نے، اس سے کم ہی ایکسپیکٹ کیا تھا کہ میں نے بہت زیادہ محنت کی ہے اس کے لیے، سو that مجھے اتنے اچھے۔ یوٗتاہ تہِ ایکسپیکٹیشن کینٛہہ، ییٖتیٛاہ مارکس آسن أمِس کینٛہہ۔ یِم 400، 450 تانۍ آسنس تہٕ مگر یِمو چھُ واریاہ کوٚرمُت پِک اپ حظ۔ بہٕ چھُس باقین بچن تہِ یژھان یِہوٚے میسیج دِنۍ، تاکہِ تِم تہِ کرن محنت، مٲلِس ماجہِ ہُنٛد پونٛسہٕ کھالن رَتھِ تہٕ أتی گوٚو ٹھیٖک حظ۔ تہٕ چھِ یژھان أسۍ یِہوٚے میسیج دِنۍ جناب عٲلی، تاکہِ پننٮ۪ن بچن بچن تِم تہِ رٹن تِمن ہدایتس منٛز، تاکہِ تِم گژھن نہٕ غلط سسٹمس منٛز کینٛہہ۔ موبایل چھِ عام بچن دِوان یا باقین باقین بُرٕ صحبتن منٛز چھِ گژھان، تمیُک چھُ خاص کِیر کرُن کینٛہہ۔ بیٚیہِ چھُ ساروی کھۄتہٕ بیسٹ مےٚ باسان، بچے گژھِ پانس کرُن یہِ حظ یہِ بچاو، تہٕ ادٕ ہیٚکہِ سُہ کُنہِ منزلس وٲتِتھ۔ اَسہِ کوٚر کٲم جناب عٲلی، أمۍ کٔر پانے یہِ محنت تہٕ بیٚیہِ کوٚر اَسہِ تھوڑا بوڑا اورٕ یورٕ محنت مزدوٗری ٲسۍ کران، پرٛایویٹ سکوٗلن ہُنٛد فیٖس دِوان، باقٕے نہٕ کانٛہہ کوچِنٛگ نہٕ کینٛہہ نہٕ، کُنہِ قٕسمہٕ نہٕ آوُٹ سایڈ کِہیٖنۍ۔ تہٕ بیٚیہِ کٔرِن مطلب مول موج تہِ دِیِن سپورٹ بَچَس پَرنَس منٛز۔ اَتھ منٛز حظ پیٚیہِ اَسہِ، مےٚ حظ پیٚیہِ پانَس حد سے زیادٕ محنت کَرٕنۍ اَتھ منٛز۔ مےٚ نہ حظ گوٚو نہٕ أمِس خٲطرٕ موبایل تہِ یہِ کِہیٖنۍ۔ مےٚ حظ سِسٹَر ہیوٚت مےٚ موبایل أمِس پَرناونہٕ خٲطرٕ حظ۔ مےٚ حظ تُج زبردست سختی أمِس خٲطرٕ، مگر بہٕ حظ دَپان، یہِ گوٚژھ پَنُن ناو روشَن کَرٕنۍ، یہِ گٔژھ محنت کَرٕنۍ، یِم گٔژھۍ زِندگی منٛز کینٛہہ حٲصِل کَرٕنۍ۔